السلام علیکم جناب۔ بہٕ حض چھُس وَنان، بہٕ کِتھ کٲٹھۍ کَرٕ تُہُنٛد شُکُر ادا؟ اگر بہٕ کینٛہہ تہِ کَرٕ، سُہ تہِ آسہِ ٲخٕر کَمٕے۔ بوٗزوا؟ زِنۍ مٔزوٗرۍ چھِو تُہۍ کَران۔ زِنۍ مٔزوٗر ٲسِتھ تہِ پٲلۍوَکھ تۄہہِ انجان بَچہٕ زٕ۔ اللہ تعالیٰ آسہِ تۄہہِ واریاہ زیادٕ رٲضۍ۔ بیٚیہِ کوٚروٕ تۄہہِ میون دِل واریاہ زیادٕ خۄش۔ بوٗزوا؟ بہٕ چھُس دَپان، اگر بہٕ کینٛہہ تہِ کَرٕ، سُہ چھُ کَم، سُہ چھُ کَم تُہٕنٛدِ خٲطرٕ۔ بوٗزوا؟ استغفر اللہ، بادشاہ سلامت، بادشاہ سلامت۔ یہِ حض چھِ سیوٚدُے کَتھا۔ اگر حض کانٛہہ یتیٖم بَچہٕ وٕچھون کُنہِ جایہِ یا کانٛہہ روومُت بَچہٕ، اَدٕ اگر نہٕ تٔمِس پٮ۪ٹھ اَتھٕ تھاوو پٮ۪ٹھ کِہیٖنۍ تہٕ سُہ گژھِ خراب۔ یِم حض ٲسۍ جنٛگلَس منٛز پیٚمٕتۍ۔ اَہَن، میٛٲنۍ دِلَن دِژ نہٕ گوٲہی یِم تَتہِ تھَس ترٛاوٕنۍ بِلکُل تہِ کِہیٖنۍ۔ اَدٕ مےٚ کٔر کٲم تہٕ مےٚ تُلۍ یِم پانَس سۭتۍ تہٕ وٲلِم گَرٕ۔ بوٗزوا حض، یہِ حض چھُ اللہ تعالیٰ سُنٛد کَرُن آسان۔ اَتھ ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ۔ أسۍ چھِ بَس ذٔریعہٕ بَنان۔ بوٗزوا حض، أسۍ چھِ بَس ذٔریعہٕ بَنان، یِتھ کٲٹھۍ بہٕ تہٕ میٛٲنۍ خانٛدارِنۍ بَنے یِمَن پالنُک ذٔریعہٕ۔ بوٗزوا؟ اللہ تعالیٰ ہَن چھُو تُہۍ واقعی واریاہ زیادٕ نیک بَنٲومٕتۍ۔ بوٗزوا؟ بیٚیہِ یُس یُتھ آسان چھُ، تٔمِس چھُ ٲخرَس منٛز تی مِلان۔ بوٗزوا؟ یُس یہِ سلطنت چھُ، بیٚیہِ یہِ تخت چھُ، اَمیُک اَصٕل حقدار چھُو تُہی۔ بوٗزوا؟ بہٕ چھُس نہٕ یَتھ تختَس لایق بِلکُل تہِ کِہیٖنۍ۔ بہٕ چھُسو یہِ تخت تہٕ یہِ تاج تہٕ یہِ سلطنت تہٕ حکوٗمت تۄہے حوالہٕ کران۔ بوٗزوا؟ کیٛازِکہِ ییٚمِکۍ اَصٕل حقدار چھُو تُہی۔ بہٕ درٛاوُس نہٕ اَکھ نیک اِنسان بِلکُل تہِ کِہیٖنۍ۔ بِلکُل تہِ درٛاوُس نہٕ بہٕ کِہیٖنۍ۔ أزکہِ بعد چھُو ییٚمہِ سلطنتٕکۍ حُکمران تہٕ بادشاہ تُہی۔ بوٗزوا؟ حُکمران تہٕ بادشاہ چھُو تُہی۔ نہ حض تہٕ بادشاہ سلامت، کیٛاہ حض چھُو تُہۍ وَنان؟ بہٕ چھُس اَکھ غریٖب زِنۍ مٔزوٗر۔ بہٕ کیٛاہ حض رَٹہٕ تُہٕنٛز یہِ سلطنت تہٕ تُہُنٛد تخت؟ بادشاہ حض شوٗبیو تُہی، بہٕ نہ حض شوٗبہٕ بادشاہ بِلکُل تہِ کِہیٖنۍ۔ اہن حض، تۄہہِ تہٕ مےٚ منٛز حض آسمان زٔمیٖن حض گژھِ فرق۔ بوٗزوا؟ نہ، یہِ چھُ تُہُنٛد حق۔ تُہۍ ٲسِو یَتھ پٮ۪ٹھ بِہِتھ، تُہی روٗزِو اِنشاء اللہ۔ بوٗزوا؟ پانَس مہٕ دِیِو یہِ سزا بِلکُل تہِ کِہیٖنۍ۔ جناب، بہٕ چھُس نہٕ پانَس سزا بِلکُل تہِ دِوان کِہیٖنۍ۔ تۄہہِ ووٚنمو مےٚ گۄڈَے، یُس ییٚمہِ چیٖزُک حقدار چھُ آسان، تٔمِس چھُ سُہ چیٖز مِلان۔ تُہۍ چھِو ییٚمہِ چیٖزٕکۍ حقدار، بوٗزوا؟ تُہُنٛد حق چھُ بَنان کہِ تُہۍ کٔرِو ییٚتَس حکوٗمت، کیٛازِکہِ بہٕ چھُس نہٕ یَتھ تختَس لایق بِلکُل تہِ کِہیٖنۍ۔ بابا، اَسہِ دِیِو وۄنۍ رۄخصت۔ أسۍ تہِ نیرو وۄنۍ پننٮ۪ن دۄن مُلکن منٛز بارٕنۍ زٕ واپس۔ بوٗزوا؟ وۄنۍ تھٲیزیو پنُن خیال۔ تہٕ یُس سون بابہٕ جان چھُ، تُہُنٛد خیال تہِ تھٲیزیو وۄنۍ تُہۍ۔ بوٗزوا؟ تُہۍ ٲسِو اللہ تعالیٰ ہن بنٲومٕتۍ ییٚمے تختہٕ موٗجوٗب۔ بوٗزوا؟ تۄہہِ پیٚیوٕ أسۍ پالٕنۍ۔ تَمہِ بدلہٕ دیُتنو اللہ تعالیٰ ہن تۄہہِ تخت، حکوٗمت کٔرنو حوالہٕ، بادشاہ بنٲونو۔ بوٗزوا؟ یہِ چھُ سٲلِم آسان اللہ تعالیٰ سُنٛد کرُن، اَتھ ہیٚکہِ نہٕ بدلِتھ کٕہٕنۍ تہِ۔ أسۍ نیرو وۄنۍ، تھٲیِو پنُن خیال، بیٚیہِ تھٲیزیو ماجہِ ہُنٛد خیال تہِ۔ میٛانہِ گوٚبرا، وۄندٕ مہ واز زُو پنُن، بوٗزوا؟ بہٕ چھُسو تۄہہِ وٕنہِ تہِ پنٕنۍ اولادن ہٕنٛدۍ پٲٹھی مانان، بوٗزوا؟ ییٚمہِ ساتہٕ تہِ کینٛہہ دٔلیٖل آسہِ، کانٛہہ تہِ دٔلیٖل اگر آسہِ، بے جھجک، بے خوف کٔرۍزیو مےٚ شیٚچھ، بوٗزوا؟ اگر نہٕ تُہۍ ہیٚکِو یِتھ، بہٕ یِمہٕ پانَے تۄہہِ نِش، بوٗزوا؟ بہٕ یِمہٕ پانَے۔ بہٕ ہیٚکہٕ نہٕ وٕچھِتھ کہِ میٛانٮ۪ن دۄن اولادَن گژھِ کانٛہہ تکلیٖف۔ بوٗزتھا؟ نیٖرِو، کٔرۍمو خۄدایَس حوالہٕ۔ خۄدایَس چھُو دۄنوَے حوالہٕ۔ بوٗزوا؟ چلو، نیٖرِو رۄبَس حوالہٕ تیٚلہِ۔ چلو بیا، نیر وۄنۍ ژٕ تہِ پَنُن مُلک واپَس۔ بوٗزتھا؟ بہٕ تہِ نیرَے، بہٕ تہِ نیرَے، پَتہٕ نیرِ نا یہِ جہاز تہِ نیرِ پَتہٕ۔ تُل، نیر تیٚلہِ رۄبَس حوالہٕ تہٕ بہٕ تہِ نیرَے رۄبَس حوالہٕ۔ واے میٛانہِ خۄداے، یہِ طوٗفان کَپٲرۍ آو؟ میٛانہِ خۄدایا، یَتھ سمندرَس منٛز کَپٲرۍ آو یہِ طوٗفان؟ واے میٛانہِ خۄدایا۔ میٛانہِ خۄدایا، شُکُر چھُ ژےٚ کُن، از تام پَکنووُتھ میون غذا۔ میون گرٕ پکنووُتھ ییٚمے تالاب کیو گاڈو سۭتۍ۔ دۄہے چھُس یوٚتتھس یِوان زال تراوان۔ دۄہے چھِ گاڈٕ پھسان تہٕ کٕنان چھُس تہٕ تَمہِ سۭتۍ چھُس پَنُن گُزر بسر کران۔ میانہِ خۄدایا، از تراوٕ ہا بہٕ بیٚیہِ زال۔ میانہِ خۄدایا، چارٕ کر تہٕ پننُے کینٛہہ۔ از کھار تہٕ بٔڑ پہمتھ گاڈا تہٕ بہٕ تہِ ژھٕنہٕ ہا أمِس کورِ پننہِ نکاح پٔرِتھ۔ شاید پھسے از بٔڑ پہمتھ گاڈ زالس منٛز۔ بہٕ دِمے گۄڈٕ نظر، بہٕ دِمے گۄڈٕ نظر اَتھس۔ بابا، یہِ کُس نوجوان لڑکہٕ اوٚنوَن تۄہہِ یور؟ خٲرٕے چھا؟ یہِ چھُنہٕ ییٚتیُک باسان کِہیٖنۍ۔ أمِس کیٛاہ دٔلیٖل؟ یہِ بے ہوش۔ بابا، أمِس کیٛاہ دٔلیٖل؟ خٲرٕے چھا أمِس؟ گوٚبری، یہِ ہَے اوس تالابَس منٛز۔ مےٚ یُتھُے زال ترٛوو، مےٚ باسیو شاید از پھسے بٔڑ گاڈ۔ مگر یُتھُے مےٚ وُچھ، تَتہِ ہَے اوس یہِ خوٗبصوٗرت نوجوان لڑکہٕ۔ بوٗزوا، مےٚ کھول یہِ ہیوٚر کُن، مےٚ وُچھ تہٕ یہِ اوس بے ہوش۔ بوٗزتھا، مےٚ اوٚن یہِ سیوٚدُے گرٕ۔ مےٚ دوٚپ، وۄنۍ کَتہِ ترٛاوَن تَتہِ؟ اگرے کانٛہہ بٔڑ پہمتھ گاڈ آیَس تہٕ نِیَس کھٮ۪تھ، یا مَرِ ہا یہِ تَتھ تالہٕ آبَس منٛز۔ مےٚ کوٚر ساروی کھۄتہٕ گۄڈٕ، مےٚ ترٛوو سٲلِم تٔتتھٕے، زال وال ترٛووُم تٔتتھٕے تہٕ یہِ اوٚنُم نَکھَس پٮ۪ٹھ گرٕ۔ بوٗزتھا، وۄنۍ کر کینٛہہ کھٮ۪نہٕ خٲطرٕ تیار، یُتھُے أمِس ہوش یِیہِ، یہِ کھیٚیہِ توتہِ کینٛہہ۔ یہِ چھُ سٮ۪ٹھاہ کمزور گوٚمُت۔ بوٗزتھا؟ گوٚبرا، مےٚ وَنتا لَگہِ بَلاے، ژٕ کیٛاہ اوسُکھ تَتھ تالہٕ آبَس منٛز کَران؟ تہٕ ژٕ کَتیُک؟ روزان کَتہِ چھُکھ؟ کَتہِ پٮ۪ٹھ چھُکھ آمُت؟ ژٕ اوسُکھ وٕنیُک تام بے ہوش۔ ژٕ اوسُکھ أکِس تالابَس منٛز۔ مےٚ اوٚنُکھ ژٕ تَمہِ تالاب منٛز کھٲلِتھ تہٕ اوٚنمَکھ پَنُن گَرٕ۔ ٲخٕر ژٕ روزان تہٕ روزان کَتہِ چھُکھ؟ جناب، مےٚ نہ حظ پَیی بہٕ کَتہِ روزان۔ مےٚ نہ حظ یادٕے کینٛہہ کہِ بہٕ کَتہِ اوسُس تہٕ بہٕ کوٚت آس۔ بہٕ یُتھُے ہُشار گوٚوُس تہٕ بہٕ چھُس وٕچھان، بہٕ چھُس خبر کَتھ گَرَس منٛز۔ مےٚ نہ حظ پَیی، مےٚ نہ حظ واللہ پَیی کہِ بہٕ کُس تہٕ مےٚ کیٛاہ ناو تہٕ بہٕ کَتہِ روزان۔ واے میانہِ خۄداے، کیٛاہ گوٚو ییٚمِس خوٗبصوٗرت نوجوانَس سۭتۍ؟ أمِس چھِ یاداشی ڈٔجمٕژ۔ أمِس چھُنہٕ کِہیٖنۍ تہِ پانَس مُتعلِق یاد کہِ یہِ کَتہِ چھُ روزان۔ میانہِ خۄدایا، بہتر چھُکھ ژٕے زانان۔ بہٕ تھاوَن یہِ پانسٕے نِش، یوٚتام أمِس سٲلِم پیٚیہِ یاد۔ میانہِ خۄدایا، رحم کر أمِس لٔڑکَس پٮ۪ٹھ۔ جناب، بہٕ تہِ حظ یِمہٕ تۄہہِ سۭتۍ شِکار گاہَس پٮ۪ٹھ۔ بہٕ تہِ حظ یِمہٕ تۄہہِ سۭتۍ، بہٕ تہِ حظ وٕچھِ تُہۍ کِتھ کٲٹھۍ چھِو گاڈٕ واڈٕ رَٹان۔ بہٕ تہِ حظ یِمہٕ تۄہے سۭتۍ۔ اہن حظ، بہٕ تہِ کیٛاہ کَرٕ وۄنۍ ییٚتہِ بِہِتھ؟ بہٕ تہِ یِمہٕ توٗرۍ تۄہے سۭتۍ۔ اَدٕ گوٚبرا، ژٕ کیٛازِ چھُکھ ٹٮ۪نشَن ہٮ۪وان؟ مہ ہےٚ ٹٮ۪نشَن۔ ژٕ چھُکھ مےٚ زَن پنٛنِس اولاد سٕنٛدۍ پٲٹھۍ۔ بوٗزتھا؟ پَکھ تیٚلہِ، أسۍ گژھو دۄنوَے اِکوَٹَے۔ بہٕ ہاوَے ژےٚ آز کِتھ کٲٹھۍ چھِ زال ترٛاوان تہٕ گاڈٕ کِتھ کٲٹھۍ چھِ زالَس منٛز پھساوان۔ بوٗزتھا؟ پَکھ مےٚ سۭتۍ۔ یہِ انکل تہِ چھُ وۄنۍ واریاہ زیادٕ بُزرگ گوٚمُت۔ یہِ چھُ بٕڈیومُت۔ مےٚ باسان، مےٚ تہِ ہیوٚچھ وۄنۍ زال ترٛاوُن تہٕ گاڈٕ رَٹنہِ۔ ٲخٕر أمۍ بچوو میٲنۍ جان۔ مےٚ چھُ فرض بنان کہِ بہٕ کرٕ أہنٛدِ موٗجوٗب کینٛہہ۔ مےٚ باسان، بہٕ دَپہٕ وۄنۍ أمِس، "ژٕ بیٚہہ گرِ، ژٕ کر آرام تہٕ بہٕ آسہٕ چانہِ موٗجوٗب گژھان۔ بہٕ آسہٕ اَنان گاڈٕ رٔٹِتھ تہٕ تِم آسہٕ بازارَس منٛز کٕنان۔ اَمہِ سۭتۍ کَرِ یہِ تہِ آرام، کیٛازِکہِ یہِ چھُ وۄنۍ واریاہ بُزرگ بنیومُت۔ أمِس چھِ واریاہ ایج گٔمٕژ۔ یہِ تہِ کوٗتاہ ہیٚکہِ وۄنۍ کٔرِتھ؟ مےٚ باسان، بہٕ کَرٕ أہنٛدِ موٗجوٗب أزکی پٮ۪ٹھ کٲم۔" ؤلِو سا گاڈٕ، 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 بَجہِ بَجہِ گاڈٕ، بَجہِ بَجہِ گاڈٕ، ؤلِو سا رٔٹِو گاڈٕ ییٚتھَس، فرٛٮ۪ش گاڈٕ، صاف گاڈٕ چھو، ؤلِو سا، ؤلِو سا، یَپٲرۍ، یَپٲرۍ۔ واے میانہِ خۄدایا، ژٕ چھُکھ پٔزی بہتر زانان۔ ییٚتہِ پٮ۪ٹھ یہِ نوجوان خوٗبصوٗرت لڑکہٕ یَتھ گَرَس منٛز آو، یَنہٕ پٮ۪ٹھ أمۍ کار پانَے سنبھول، تَتہِ پٮ۪ٹھ گوٚو کارَس منٛز ہنٛگ تہٕ منٛگَے ہُرٮ۪ر۔ اوٚتَن تانۍ اگر 2 رۄپیہِ آسہٕ گاڈَن یِوان، شامَن آسہٕ 2 رۄپیہِ گَرَس منٛز اَژان، آز چھِ اَژان 10 رۄپیہِ۔ مےٚ چھُنہٕ فِکرے تَران أہٕنٛدِس اَتھَس منٛز یُتھ چھُ کیٛاہ، یُتھ برکت تہٕ ہُرٮ۪ر گٔے کارَس منٛز۔ انکل، بہٕ حظ اوسُس سونٛچان کہِ کارَس منٛز لوگُن ہُرٮ۪ر گژھُن وۄنۍ واریاہ زیادٕ۔ بہٕ اوسُس سونٛچان، وۄنۍ کَرو نہٕ أسۍ صرف ییٚتھۍ گامَس منٛز کاربار کِہیٖنۍ، وۄنۍ حظ سوزو أسۍ باقیَن شہرَن تہٕ مُلکَن تہِ پَنُن گاڈٕ۔ بوٗزوٕ حظ، وۄنۍ ہن لوگُن واریاہ زیادٕ کار بَڑُن۔ تُہۍ کیٛاہ چھِو وَنان اَتھ مُتعلِق؟ گوٚبرا، مےٚ چھُ فخر ژےٚ پٮ۪ٹھ، بوٗزتھا؟ ژٕ چھُکھ اکھ انجان نفر، مگر تَمہِ پتہٕ تہِ چھُکھ سانہِ موٗجوٗب ژٕ یوٗتاہ کران۔ مےٚ تہِ بڑیو نہٕ زانٛہہ کار یوٗتاہ ژےٚ بڑووُتھ، بوٗزتھا؟ کینٛژھن دۄہنٕے منٛز بڑے سٲنۍ آمدنی تہِ۔ ژٕ چھُکھ اکھ نیک نفر، ژےٚ چھے نیت تہِ صاف تہٕ دِل تہِ چھُے صاف۔ یہِ ژےٚ خۄش گژھی تہٕ تہِ کر، بوٗزتھا؟ کر لگہِ یہِ بلاے۔ گوٚبرا، وۄنۍ تہِ گوٚو واریاہ ٹایم۔ بہٕ اوسُس یژھان زِ بہٕ وَنَے ژےٚ اکھ کَتھ، خبر ژےٚ ما لگی بُرٕ اَمہِ میٛانہِ کَتھِ ہُنٛد۔ بوٗزتھا، بہٕ اوسُس سونٛچان زِ یۄس مےٚ کوٗر چھِ، بہٕ کَرٕ ہا تٔمِس ژےٚ سۭتۍ نِکاح۔ بوٗزتھا، مےٚ باسیوکھ ژٕ واریاہ اَصٕل لٔڑکہٕ۔ بہٕ چھُس سونٛچان کہِ بہٕ کَرٕ ہا تٔمِس پنٛنہِ کورِ ژےٚ سۭتۍ نِکاح، مگر مسلہٕ چھُ یِتھ کٲٹھۍ زِ سۄ چھِ أنۍ، سۄ چھَنہٕ ٹھیٖک لٔڑکی کِہیٖنۍ تہِ، سۄ لٔڑکی چھےٚ أنۍ، بوٗزتھا؟ انکل، یُس تۄہہِ احسان کوٚروٕ مےٚ پٮ۪ٹھ، بہٕ نہ حظ ہٮ۪کہٕ سُہ مٔشرٲوِتھ زٕہٕنۍ تہِ۔ یِتھ کٲٹھۍ تۄہہِ ٹھیٖک باسِوٕ، تی حظ چھُ صحیح، بہٕ نہ حظ ہٮ۪کہٕ کِہیٖنۍ تہِ ؤنِتھ۔ واے میٛانہِ خۄداے، اگر بہٕ نکار کرٕ أمِس انکلس، خبر أہُنٛد دِل ما گژھِ کھٹہٕ۔ أمۍ بچوو میون زُو تہٕ جان، بہٕ کِتھ کٲٹھۍ ہٮ۪کہٕ أمِس نکار کٔرِتھ؟ میٛانہِ خۄدایا، ژٕ چھُکھ بہتر زانان۔ وۄنۍ یہِ ٹھیٖک آسہِ تہٕ تی کٔرۍزِ میٛانہِ خۄداے۔